السلام علیکم ورحمۃ اللہ وبرکاتہ۔ 93.5 ریڈ FM پٮ۪ٹھ چھِو تُہۍ وٕنکیٚس بوزان قصص الانبیاء۔ اوٚتام آسہِ تۄہہِ یاد کہِ رات کِس پروگرامس منٛز ووٚن اَسہِ کہِ ہود علیہ الصلوۃ والسلامن کٔر پننِس قومس اللہ تعالیٰ سٕنٛز عبادت تہٕ فرما بردٲری کرنٕچ نصیحت، مگر تِمو کوٚر صاف انکار تہٕ کٔرٕکھ اللہ تعالیٰ سٕنٛز نافرمٲنی۔ تہٕ وۄنۍ برونٛہہ کُن۔ ہود علیہ الصلوۃ والسلامن کٔر پننِس قومس نصیحت کہِ اللہ تعالیٰ ہن چھو تِم سارے نعمژٕ تۄہہِ دِژمَژٕ یِمن پٮ۪ٹھ تُہۍ غروٗر کران چھِو۔ تۄہہِ پزِ رۄبہٕ سُنٛد شُکر کرُن تہٕ تٔمِس پٮ۪ٹھ یقیٖن تھاوُن۔ ییٚلہِ لوٗکو ماننہٕ نِش انکار کوٚر، ہود علیہ الصلوۃ والسلامن ووٚن یِمن لوٗکن، تُہۍ یِمن بُتن ہٕنٛز عبادت کران چھِو، تہِ سورُے چھُ اپُز، تِکیازِ یہِ کینٛژھا تُہۍ کران چھِو، سُہ سورُے چھُ اپُز تہٕ بہتان۔ تِہنٛز عبادت تہٕ تِہنٛز پیروی، یہِ سورُے چھُ بناوٹی، یہِ سورُے چھُ نقلی۔ تُہۍ کٔرِو صرف أکِس خۄداے سٕنٛز عبادت، تِکیازِ صرف سُے اکھ چھُ وحدہ لا شریک تہٕ سُے اکھ چھُ عبادتس لایق۔ تہٕ یِم کتھٕ تۄہہِ تام واتناونہٕ خٲطرٕ، یہِ دعوت تبلیغ تۄہہِ تام واتناونہٕ خٲطرٕ چھُس بہٕ اللہ تعالیٰ ہن تۄہہِ برونٛہہ کنہِ سوٗزمُت۔ تہٕ بہٕ چھُس نہٕ یِم کتھٕ تۄہہِ وننہٕ خٲطرٕ یا یہِ پیغام خۄداے سُنٛد تۄہہِ تام واتناونہٕ خٲطرٕ کُنہِ تہِ قٕسمٕچ کانٛہہ تہِ اُجرت نہ رٹان تہٕ نہ چھِ مےٚ کانٛہہ خٲہِش۔ امیُک اجر دی مےٚ پانہٕ اللہ تعالیٰ۔ اے میانیو قوم کیو لوٗکو، پننِس رۄبس ہیٚیِو پٔتمٮ۪ن سارنٕے گۄنہن معٲفی تہٕ برونٛہہ کُن کٔرِو توبہٕ۔ ہود علیہ الصلوۃ والسلام روٗدۍ مُسلسل یِمن لوٗکن دعوت دِوان، مگر تِم تہِ روٗدۍ قومِ نوحٕکۍ پٲٹھۍ یِہُنٛد برابر مذاق اُڑاوان، یِمن ٹس نہٕ کران تہٕ یِہنٛزن کتھن پٮ۪ٹھ اسن کھنگالہٕ تراوان۔ یِم ٲسۍ ونان کہِ اسہِ چھُکھ ژٕ بالکل بے وقوف باسان، چونکہ ژٕ چھُکھ سانٮ۪ن معبوٗد بُتن متعلق غلط کتھٕ ونان، اس لیے چھُے ژےٚ پٮ۪ٹھ خبر کٔمِس سٲنِسٕے بٔڑِس بُتہٕ سُنٛد مار تہٕ سُے چھُے ژےٚ امیُک یہِ سزا دِوان، تہٕ توے چھُکھ ژٕ اورٕ یورٕ کتھٕ کران۔ چونکہ یِم ظٲلِم ٲسۍ نہٕ ٲخرتس پٮ۪ٹھ ایمان تھاوان کینٛہہ، بیٚیہِ ٲسۍ پننِس قومٕکۍ سردار تہِ، اس لیے ووٚن یِمو پننٮ۪ن ماتحت لوٗکن، یہِ چھُ بالکل تۄہہِ ہیوٗ اکھ معموٗلی انسان، کھٮ۪وان چٮ۪وان بالکل تُہنٛدی پٲٹھۍ، تہٕ تی چھُ کھٮ۪وان چٮ۪وان یہِ تُہۍ کھٮ۪وان چٮ۪وان چھِو۔ اس لیے اگر تُہۍ پانس ہِوِس نفرٕ سٕنٛز اطاعت قبوٗل کٔرِو، تُہۍ سٲری گٔژھِو خسارس اندر۔ کیٛاہ یہِ چھُوا تۄہہِ یی ؤنِتھ کھوژناوان کہِ ییٚلہِ تُہۍ مٔرِو تہٕ تمہِ پتہٕ روزن تُہنٛزٕ أڈجے یوت باقی، پتہٕ یِیِو تُہۍ بیٚیہِ واپس زِندٕ کرنہٕ؟ یہِ چھُ بالکل اپُز تہٕ یہِ چھُ بالکل بہتان۔ یہِ سپدِ نہٕ ہرگز تہِ۔ یہِ سورُے کینٛژھا ونان چھُ، یِم چھِ من گھڑت دلیل۔ یہِ زندگی چھِ دُنیٲوی زندگی۔ أسۍ چھِ زِندٕ، امہِ پتہٕ مرو، یہِ چھِ اکھ حقیٖقت۔ مگر مرنہٕ پتہٕ گژھو زِندٕ، یہِ چھُ بٔلۍ بہتان ونان۔ یہِ شخص چھُ اپزور تہٕ یہِ چھُ خۄداے سٕنٛدِس ناوس پٮ۪ٹھ صرف اپُز ونان۔ اس لیے چھُنہٕ یہِ یقیٖن کرُن لایق بالکل تہِ کِہیٖنۍ۔ یِم سارے کتھٕ ٲسۍ امہِ قومٕکۍ سردار پننٮ۪ن لوٗکن ونان۔ مگر ہود علیہ الصلوۃ والسلام روٗدۍ اللہ تعالیٰ سٕنٛدِ کُن آسنٕچ تہٕ تٕہنٛدِ دیٖنٕچ یِمن لوٗکن مُسلسل دعوت دِوان۔ مگر یِم لوٗکھ تہِ روٗدۍ برابر کُفر کران تہٕ کینٛژو لوٗکو ووٚن، ژٕ اسہِ واز پرتہٕ یا متہٕ پرتہٕ، اسہِ چھُ تی کرُن یہِ أسۍ کران چھِ، تہٕ اسہِ یہِ کینٛژھا خۄش کرِ، أسۍ روزو کران تہِ تی۔ چانٮ۪ن کتھن ہُنٛد پیٚیہِ نہٕ سانہِ زندگی پٮ۪ٹھ کٕہٕنۍ تہِ اثر۔ تہٕ امہِ پتہٕ ووٚن ہود علیہ الصلوۃ والسلامن یِمن لوٗکن کہِ اے میانہِ قوم کیو لوٗکو، اللہ تعالیٰ ہس ورٲے ییٚمِس ییٚمِس تُہۍ عبادت کران چھِو، بہٕ چھُسو تمہِ نِش سخت بیزار۔ وۄنۍ ییٖتو تُہۍ سٲری، سۭتی أنۍتوکھ تِم تہِ یِہٕنٛز تُہۍ عبادت کران چھِو۔ تُہنٛدۍ اپٕزۍ معبوٗد یِم تہِ چھِ، تِم تہِ أنِوکھ پانس سۭتۍ۔ تِمن تہِ ہیٚیِو مدد۔ یِتھ کٔنۍ تۄہہِ چلہِ، تِتھ کٔنۍ واتنٲیِو مےٚ تُہۍ نۄقصان۔ تہٕ نہ دیٖزیو مےٚ کانٛہہ مۄہلت، تہٕ نہ أنۍزیو مےٚ پٮ۪ٹھ عار۔ تہٕ یہِ ؤنِتھ کوٚر حضرت ہود علیہ الصلوۃ والسلامن اللہ تعالیٰ ہس کُن دعا۔ میانہِ رۄبا، یِم چھی چٲنِس وحدتس تہٕ چٲنِس آسنس جُٹلاوان۔ ژٕ کر مےٚ مدد۔ اللہ تعالیٰ ہن ووٚن در جواب کہِ یِم لُکھ پچھتاون عنقریب پننِس کرنس پٮ۪ٹھ۔ خدایہِ سٕنٛدِس نبی سُنٛد انکار کرُن، تٔمِس سۭتۍ بغض تہٕ حسد تھاوُن، تٔمِس مذاق اُڑاوُن، تمیُک انجام کیٛاہ سپُد کہِ اللہ تعالیٰ ہن کٔر تِمن بٲرِش بنٛد۔ تمہِ سۭتۍ گٔیہِ سٮ۪ٹھاہ خۄشک سٲلی۔ ژۄپٲرۍ ووٚتھ زن تہٕ درٛاگ، نہ روٗدۍ کُلۍ تہٕ نہ روٗدۍ مٮ۪وٕ۔ یِم لُکھ روٗدۍ برابر روٗدٕ خٲطرٕ، بٲرشہِ خٲطرٕ منٛگہٕ منٛگ کران تہٕ أتھۍ منٛز کوٚر اللہ تعالیٰ ہن یِمن پٮ۪ٹھ عذاب نٲزِل۔ یِمو وُچھ کہِ اکھ سٮ۪ٹھاہ بوٚڈ بارٕ کرٛہِنۍ اوٚبرٕ لانگ ٲس یِمن لوٗکن کُن پکان۔ یِم گٔیہِ سٮ۪ٹھاہ خۄش۔ یِم لٔگۍ اکھ أکِس وننہِ کہِ وۄنۍ پیٚیہِ بٲرِش تہٕ وۄنۍ گژھِ سٲنۍ زٔمیٖن سیراب۔ مگر تِہُنٛد خیال اوس بالکل غلط۔ دراصل اوس یہِ اوٚبرٕچہِ شکلہِ منٛز سُہ قہرِ الہی، ییٚمِچ دوٚیِم مثال دِنۍ چھِ مُشکِل۔ یہِ عذاب آو تِہنٛدِ گرٕ، تِہنٛدِ خۭمہٕ، کُلۍ کٔٹۍ، یہِ کینٛژھا تتھ برونٛہہ کنہِ آو تہِ سورُے تہس نہس کران، تِکیازِ حُکمِ الہی اوس تی۔ یہِ واوٕ طوٗفان اوس یوٗتاہ تیز کہِ پہاڑن پٮ۪ٹھ بنیمٕتۍ محل تہِ نی تٔمۍ پانس سۭتۍ نیست و نابوٗد کٔرِتھ۔ ٲخٕر مُجرِمن تہٕ نافرمانن چھُ یِہوٚے بدلہٕ آسان۔ اللہ تعالیٰ چھِ سورہ ذاریات آیت نمبر 41 تہٕ آیت نمبر 42 منٛز فرماوان، اس لیے چھُ قومِ عادس پٮ۪ٹھ تہِ میانہِ طرفہٕ تنبیہ، ییٚلہِ زن مےٚ تِمن کُن صرف واوٕ طوٗفان سوٗز۔ یہِ واوٕ طوٗفان یتھ چیٖزس سۭتۍ ٹکراونہٕ آو، تتھ گٔیہِ ریزٕ ریزٕ۔ تٔمۍ واون نیوٗ پانس سۭتۍ پرٛٮ۪تھ کانٛہہ چیٖز فنا کٔرِتھ۔ اللہ تعالیٰ چھُ امہِ تبٲہی ہُنٛد ذِکر بیٚیہِ أکِس جایہِ فرماوان۔ قومِ عادن تہِ بوٗز نہٕ، تِمو تہِ جُٹلووُس بہٕ۔ اس لیے میون عذاب سپُد تِمن پٮ۪ٹھ تہٕ میانہِ کھوژناون واجنہِ کتھٕ۔ مےٚ سوٗز تِمن کُن تیز رفتار واوٕ طوٗفان اکہِ دۄہ، یُس لوٗکن تھوٚد تھوٚد تُلِتھ ٹاس کٔرِتھ پتھر اوس تراوان۔ وٕچھِو، کیُتھ چھُ میون سزا تہٕ میون کھوژناوُن۔ یقیناً کوٚر مےٚ قرآن نصیحت خٲطرٕ آسان۔ کیٛاہ چھا کانٛہہ یُس یہِ نصیحت رٹہِ؟ بیٚیِس أکِس جایہِ چھِ اللہ تعالیٰ قومِ عادٕچ ذلت تہٕ تبٲہی متعلق فرماوان، قومِ عاد آو زبردست تہٕ خطرناک واوٕ طوٗفانس منٛز تباہ کرنہٕ۔ سُہ واوٕ طوٗفان روٗد لگاتار یِمن لوٗکن پٮ۪ٹھ عذاب بٔنِتھ سوار، تہٕ یِم لوٗکھ پیٚیہِ زٔمیٖنس پٮ۪ٹھ تِتھ کٔنۍ زن ٲسۍ خٔزٕر کُلۍ گڑو پٮ۪ٹھ پھٕٹِتھ پیٚمٕتۍ۔ ہود علیہ الصلوۃ والسلام بچوو اللہ تعالیٰ ہن پننہِ رحمتہٕ سۭتۍ۔ یتھ جایہِ ہود علیہ الصلوۃ والسلام تہٕ تٕہنٛدۍ سٲتھی موٗجوٗد ٲسۍ، یہِ واوٕ طوٗفان گُزریو نہٕ تپٲرۍ۔ اللہ تعالیٰ چھِ سورہ اعراف آیت نمبر 72 منٛز فرماوان، غرض، مےٚ بچے تِم تہٕ تٕہنٛدۍ سٲتھی پننہِ رحمتہٕ سۭتۍ، تہٕ تِمن لوٗکن ہُنٛد وجوٗد کوٚرُم ختم یِمو میانٮ۪ن آیاتن انکار کوٚر تہٕ مےٚ پٮ۪ٹھ ایمان اننس کوٚرُکھ انکار۔ یِتھے کٔنۍ چھُ سورہ ہودس منٛز اللہ تعالیٰ فرماوان، ییٚلہِ میون حُکم آو، مےٚ دِژ ہود تہٕ تٕہنٛدٮ۪ن سٲتھین پننہِ رحمتہٕ سۭتۍ نجات۔ مےٚ بچے تِم سٲری سخت عذاب نِش۔ یِم ٲسۍ قومِ عادٕکۍ لُکھ، یِمو رۄبہٕ سٕنٛدٮ۪ن آیاتن انکار کوٚر تہٕ تٕہنٛدِس رسوٗلس انکار کوٚر، تہٕ پرٛٮ۪تھ کٲنٛسہِ سرکش تہٕ نافرمان سُنٛد حُکم ٲسۍ مانان۔ تِمن پٮ۪ٹھ چھُ دُنیاہس تہٕ ٲخرتس منٛز لعنت۔ وٕچھِو، قومِ عادن کٔر پننِس رۄبس سۭتۍ نافرمٲنی۔ یِتھ پٲٹھۍ سپٕز قومِ عاد پوٗرٕ پٲٹھۍ ختم۔ یِمو پتہٕ کوٚر مومنو یِہنٛدٮ۪ن بچیمٕتٮ۪ن مکانن پٮ۪ٹھ قبضہٕ تہٕ اتہِ لٔگۍ وارٕ وارٕ لسنہِ بسنہِ۔ تہٕ امہِ پتہٕ سپدے ہود علیہ الصلوۃ والسلام ییٚمہِ دُنیا منٛز فوت۔ تہٕ وۄنۍ یِمو أسۍ حضرت صالح علیہ الصلوۃ والسلام سٕنٛدِس قصس کُن۔